कश्मीर में इस साल केसर उत्पादन में भारी गिरावट दर्ज की गई है। पांपोर और आसपास के इलाकों में किसान बहुत चिंतित हैं, क्योंकि खेतों में फूल न खिलने की वजह से उनकी साल भर की मेहनत पर पानी फिर गया है। किसानों का कहना है कि लगातार बदलते हुए मौसम, अपर्याप्त सिंचाई व्यवस्था और जंगली साही यानी कि पॉर्क्यूपाइन के द्वारा फसलों को नुकसान देने की वजह से स्थिति और ज्यादा गंभीर हो चुकी है। विशेषज्ञों का मानना है कि जलवायु परिवर्तन के असर और पारंपरिक सिंचाई स्रोतों के सूख जाने से कश्मीर के केसर उद्योग पर बड़ा खतरा मंडरा रहा है। आइए देखते हैं इरशाद रेशी की पुलवामा से ये खास रिपोर्ट। مےٚ چھُ ناو عبدالعزیز بٹ، أسۍ چھِ روزان لٮ۪تہٕ پور۔ اَسہِ ووت، میٲنۍ جدٕ بٕڈبب یِم ٲسۍ، تِم ٲسۍ ییٚتھۍ وابستہٕ ییٚتھۍ سۭتۍ۔ أسۍ ٲسۍ ییٚتھۍ پٮ۪ٹھ پَلان کران۔ اگرے خانٛدر اوس آسان، زٔمیٖن ٹُکرٕ ٲسۍ ہٮ۪وان، کینٛہہ اوس آسان، أسۍ ٲسۍ ییٚمی پٮ۪ٹھ پَکان۔ یَتھ گٔے لگ بگ 5-10 ؤری ختم گٔمتِس، دۄہ کھۄتہٕ دۄہ کم گژھان۔ یہِ چھُنہٕ بڑان کینٛہہ، یہِ چھُ دۄہ کھۄتہٕ دۄہ کم گژھان، یہِ پیداوار۔ سرکار چھا یہِ کُن توجہ دِوان؟ سرکارن دِژو توجہ، تِمو دِژو یہِ فلٹر سکیٖم اَسہِ یَتھ، دِمو اِرگیشن یَتھ، کَرو أسۍ یہِ ہا یہِ آب واب دِمو یَتھ، مگر سُہ روٗد نہٕ کامیاب ییٚتہِ کینٛہہ۔ یِتھ پٲٹھۍ ایرانَس منٛز چھُ، تَتہِ چھِ یہِ ہا یہِ سُہ کامیاب سکیٖم، مگر ییٚتہِ روٗز نہٕ یہِ کامیاب کینٛہہ، ییٚتہِ گٔے سۄ ختمٕے۔ کیٛاہ وجوٗہات چھِ، کیٛاہ چھِ دۄہ کھۄتہٕ دۄہ یہِ کم گژھان؟ کیٛاہ، یَتھ چھِنہٕ دیان تہِ دِوان، لُکھ تہِ چھِنہٕ دیان دِوان کینٛہہ، گورمٮ۪نٛٹ تہِ چھُنہٕ دیان دِوان کینٛہہ۔ کیٛازِ؟ ییٚلہِ نہٕ یَتھ پَتہٕ برابری آے، وٕنکیٚس چھُ، اَسہِ چھُ مۄہنیوٗ ہٮ۪وان 800 رۄپیہِ دۄہَس۔ کیٛاہ چھُ ہٮ۪وان؟ بیٚیہِ دِتَس بَتہٕ، بیٚیہِ دِتَس چاے، بَتہٕ زٕ، چاے۔ پَتہٕ وٕچھ تہٕ سُہ کۭتِس واتہِ سُہ مۄہنیوٗ تہٕ یَتھ کیٛاہ چھُ نیران، یَتھ کیٛاہ چھُ یِوان؟ 1000 رۄپیہِ چھُ تولہٕ، یِہُس گوٚو یہِ 2000۔ پَتہٕ وٕچھ تہٕ عیال کَتھ پٮ۪ٹھ پالَکھ تہٕ یہِ ہا یہِ مٔزدوٗرَن کیٛاہ دِکھ؟ تہٕ پرسُہ کھۄتہٕ کوٗتاہ کیُتھ چھُ؟ پرسُہ کھۄتہٕ چھُ واریاہ کم۔ پرُس اوس توتہِ اَصٕل، پرسُہ کھۄتہٕ چھُ واریاہ کم۔ ییٚکیٛاہ وٕنکیٚس چھُنہ یہِ، ییٚکیٛاہ یہِ تُلان أسۍ یہِ سافران۔ یہِ اوس بیٚیہِ آسان پَتہٕ برابر، ما چھُ پَتہٕ کِہیٖنۍ، ما چھُ پَتہٕ کِہیٖنۍ۔ ییٚکیٛاہ گوٚو نہ کم وۄنۍ۔ بیٚیہِ ٲسۍ أسۍ تُلان یہِ 5 نومبر تام۔ أسۍ ٲسۍ 20 اکتوبر پٮ۪ٹھ تُلان 5 نومبر تام۔ آز چھُ 25۔ یہِ چھُ ہیوٚتمُت ختم گژھُن۔ تَمہِ سۭتۍ پیوٚو واریاہ اثرات ییٚتہِ کِس، ییٚتہِ کٮ۪ن لُکن پٮ۪ٹھ، ییٚتہِ کٮ۪ن دُکاندارن پٮ۪ٹھ، ییٚتہِ کٮ۪ن ڈرٛاے فرٛوٗٹس پٮ۪ٹھ پیوٚو واریاہ اثر۔ تِمن بِچارٮ۪ن چھِ کِراے رۄپیَس 10-10 ساس دُکانس یا 15-15 ساس، تِمن چھِ بِچارٮ۪ن سیلٕز مینٕچ چھَنہٕ برابری یِوان کِہیٖنۍ۔ کیٛاہ چھِ تُہٕنٛز، یُس تۄہہِ پَنُن ایسمبلی منٛز تہِ کَتھ تُلٕنۍ، بیٚیہِ تہِ۔ تُلِو۔ یہِ تِمن پَزِ ایسمبلی۔ وٕنکیٚس چھِ ایسمبلی چلان، سیشن چھُ وٕنکیٚس چلان۔ یُس اَسہِ MLA چھُ حسن مسعودی صٲب تہٕ یُس MLA پامپورہ چھُ، تٔمِس پَزِ وٕنکیٚس ایسمبلی منٛز یہِ کَتھ تُلٕنۍ، ییٚمہِ سافرانٕچ، اَمہِ سۭتۍ واتہِ اَسہِ زٔمیٖندارَن گژھِ اَمہِ سۭتۍ فٲیدٕ واتُن، بیٚیہِ گژھِ اَمیُک باو دۄہ کھۄتہٕ دۄہ بَڑُن۔ یہِ چھےٚ سٲنۍ اپیٖل گورمٮ۪نٛٹَس۔